ناظرین گرامی قدر السلام علیکم دوستو اشو میں تو سری اشو بخیر او فیتو خوشو خرم حضرت پیش خدمت چوجو پروگرام قرشی درشن یعنی زری منظر نام تو اشی یت پروگرام سنر کوشش کران بر محل تو بر وقت تو ہتاین شش خبر وات نام نش تاکہ تو پکیو کھیت اس کلیان اس اندر یا کل کوٹ یو سون چو سمردار کل ات پکیو تمی انمان یمی آئی سائنس وران چو تو یم سچ سائنسی طور طریقے یُتھُے أسۍ اَتھ پٮ۪ٹھ عمل کَرو أسۍ روزو فٲیدَس اَندَر أسۍ روزو نَفَس اَندَر تہٕ بہرحال تۄہہِ چھُ پَتہ یُس وٕنکٮ۪نَس وق چھُ یہِ ہیوٚتُن وارٕ وارٕ سُہ وق اَنٛد واتُن یعنی سُہ وق گوٚو کہِ سون کُل کوٚٹ چھُ نِنٛدرِ آسان خصوٗصاً ییٚمہِ ساتہٕ أسۍ سَمردار کُلٮ۪ن ہِنٛز کَتھ کَران یِم تہِ چھِ نِنٛدٕر ترٛاوان تہٕ بہرحال یوٗت درجہِ حرارت ہُران چھُ وارٕ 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 تہٕ یِم تہِ چھِ ہُشار گژھان تہٕ اَسہِ تہِ چھِ عملہٕ شروٗع کَرنہِ مُختلِف آپریشَنٕز یِم أسۍ شروٗعات کَران چھِ ؤرۍکِس ؤریَس اَتھ ژوٗنٛٹِس یِم چھِ اَسہِ شروٗعات تِکیٛازِ یۄس یہِ ژوٗنٛٹھ سون چھُ یہِ چھِ اَکھ پہچان بَنیمٕژ سٲرسٕے عالمَس اَندَر اَمہِ خٲطرٕ چھُ پَتہٕ کَنہِ ڈَکَس اَسہِ اَکہِ طرفہٕ زرٲعی اِنسٹِٹی دوٚیمہِ طرفہٕ ڈِپاٹمٮ۪نٛٹ آف ہاٹیکَلچَر اَتِکۍ ساینَسدان تہٕ مٲہِرِ باغات یِم چھِ اَسہِ بَر وقت شیشہن واتناوان زِ یِم زَن نۄقصان دِہ کیٚمۍ کرٛیٖل چھِ تِم کِتھ پٲٹھۍ کٔرِوُکھ تُہۍ کاپی کِتھ پٲٹھۍ رٔٹِوُکھ تُہۍ تِم گٔژھۍ نۄقصان کَم کَرٕنۍ تہٕ بہرحال گۄڈنِچ یُس زَن شروٗعات گژھان چھِ سٲنِس باغَس اَندَر سُہ گوٚو کَٹایہِ پَتہٕ صفٲیی پَتہٕ سُہ چھُ گژھان ڈیٖزٕل اویِل سُپرے یعنی تِلہٕ سُپرے ؤنۍ تو أسۍ کٲشِر پٲٹھۍ تہٕ یہِ ڈیٖزٕل اویِل سُپرے یا ہاٹیکَلچَر مِنرَل اویِل یُس یہِ چھُ برونٛٹھ ٲسۍ یہِ فِش اویِل صوٗرتَس اَندَر پانہٕ بَناوان مگر وۄنۍ چھُ ریڈی میڈ یِوان یہِ کِتھ پٲٹھۍ چھُ بَناوُن طٔریٖقہٕ کار کیٛاہ چھُ اَتھ چھَکُن کِتھ پٲٹھۍ چھُ احتیاط کیٛاہ چھُ کَرُن تہٕ اَمِچ ضٔروٗرت کیٛاہ چھِ تہٕ یہِ کَم کَم کٔمۍ چھُ کاپہِ رَٹان اَتھ سٲرسٕے پٮ۪ٹھ زان دِنہٕ باپَتھ حظ چھِ حظ اَسہِ مدوٗ کٔرمٕتۍ پنٛنِس سٹوڈیوَس اَندَر محترم محمد امیٖن بٹ صٲب یِم چھِ ٹیکنِکَل آفِسَر ڈایریکٹوریٹ آف ہاٹیکَلچَر ڈِپاٹمٮ۪نٛٹ یُس زَن چھُ ییٚتہِ اَسہِ وٕنکٮ۪نَس یِم چھِ کَشمیٖر أتھۍ سۭتۍ وابستہٕ تُہۍ چھِو حضرت بٹ صٲب أسۍ خۄش آمدیٖد کَران پرٛوگرامَس اَندَر یِتھ پٲٹھۍ مےٚ گوش گُزار کوٚر پنٛنٮ۪ن ناظریٖنَن زِ یہِ کُل چھُ وۄنۍ ہُشار گژھان تہٕ یُس یہِ ہُشار گوٚو اَسہِ چھُ یہِ ڈِزٕل اویِل سُپرے تیار کَرُن تہٕ چھَکُن اَتھ اَمِچ کیٛازِ چھےٚ ضٔروٗرت اَمہِ برونٛٹھ ما کانٛہہ تیٲری کَرٕنۍ تۄہہِ فورمو وجہ زِ وۄنۍ گوٚو پرٛوگرام سٹاٹ زٔمیٖندٲری ہُنٛد خصوٗصاً وَنو أسۍ باغبٲنی یہِ چھِ برونٛٹھٕے پَہمَتھ گژھان بَنہِ سۭتۍ کِم فیلڈ کرٛاپٕس چھِ اَسہِ آسان تہٕ یُس گۄڈنیُکُے اَسہِ چھُ آسان أسۍ وَنو سٹاٹ دَوا پٲشی یَتھ منٛز کَران چھِ کیٚمۍ کرٛیٖل چھِ یا پھُپھوٗد یِم اَسہِ چھِ آسان یِم بیمارِ یِمَن أسۍ وَنان چھِ فنٛگَس یِم چھِ لَوٕ بیمارِ تِم چھِ یہِ ہَسا یہِ کَنٹرول کَرنہِ تِمَن چھُنہٕ دیُن تَتھ حَدَس منٛز واتان زِ تِم کَرن اَسہِ نۄقصان اَمہِ برونٛٹھ زِ أسۍ کَرو صحیح طور زِ أسۍ چھِ وۄنۍ سُپرے کَرٕنۍ تَمہِ برونٛٹھ چھِ کینٛہہ احتیٲطی تدابیٖر یِم أسۍ یِمَن وَنان مینیجمینٹ پرٛیکٹِسِز تُہۍ وٕچھِو یوٗس اَسہِ یُس یَتھ أسۍ وَنان عام أسۍ ایڈوایزری یا سُپرے شیڈوٗل اَسہِ چھُنہٕ یُس یوٗز تھوٚمُت اَسہِ سُپرے شیڈوٗل یا ایڈوایزری ناو حظ کینٛہہ اَتھ چھِ مینیجمینٹ شیڈوٗل اچھا برونٛٹھ ٲسۍ وَنان ایڈوایزری تِکیازِ یُس زٔمیٖندارَس گژھِ ذہنَس منٛزٕے روزُن ہمیشہٕ کے لیے زِ اَکُے طٔریٖقہٕ چھُنہٕ یہِ کیوٚم یا یہِ لاو بیمٲرۍ ختم کَرنُک کینٛہہ زِ أسۍ تُلو سُپرے موٹر گژھو باغَس منٛز تہٕ کَرو سُپرے تہٕ یہِ ہسا موٗد بٔلکہِ اَمہِ ییٚمہِ ساتہٕ أسۍ یہِ سُپرے چھِ کران خصوٗصاً کیٚمۍ دوا اہن حظ خصوٗصاً یِمن أسۍ اِنسیکٹسایڈٕز چھِ وَنان کیٚمۍ دوا چھِ وَنان یِم چھِ سۭتۍ سۭتۍ یِم کَرن أمِس کیٚمِس قابوٗ مگر سۭتۍ سۭتۍ یِم سانہِ خٲطرٕ فٲیدٕ منٛد کیٚمۍ چھِ آسان تِم گژھِ نہٕ ہلاک گژھٕنۍ تِمن تہِ چھُ نۄقصان واتان تِمن تہِ چھُ نۄقصان واتان اَوَے چھِ یُس اَسہِ کیٚمِکل سُپرے چھِ آسان یِمن ادوِیاتن ہِنٛز سُپرے چھِ آسان یہِ گژھِ یہِ ذہنَس منٛز اَسہِ یُن یہِ چھُ بَناوان اَسہِ لاسٹ پرٛیفرَنٕس یعنی کہِ یِم سٲری تدارُک سٲری یِم تہِ اَسہِ مینیجمینٹ چھِ تدٲر احتِیاطی یِم تدابیٖر چھِ تِم اَپنٲیِتھ پَتہٕ اَگر باسہِ اَسہِ نہ وٕنہِ نہٕ گوٚو نہٕ کَنٹرول کیٚنٛہہ تَمہِ پَتہٕ حظ چھِ اَسہِ یہِ کیٚمِکلَس پٮ۪ٹھ گژھُن أسۍ وٕچھو ییٚمہِ ساتہٕ أسۍ ڈورمینٹَس سۭتۍ چھِ منٛز کران چھِ أسۍ پَن ووٚتھ باغَس منٛز اکتوٗبر نَومبرَس منٛز تَمہِ پَتہٕ چھِ أسۍ کران کَٹٲے کَٹٲے چھِ کران کُلٮ۪ن یہِ کَٹٲے چھَنہٕ یُتُے یوت آسان زِ اَمہِ سۭتۍ واتہِ اَسہِ سَن لایٹ اَصٕل یا أسۍ کۭتیاہ میوٕ ٹیٚنٛٹ چھِ تھاوٕنۍ تہِ کۭتیاہ میوٕ ٹیٚنٛٹ چھِنہٕ تھاوٕنۍ
گو تہند فرمان مطابق اس گڑ تھوڑا بہت باغس چپ نظر دین ونکینس تل سپرے برون تاکہ کن جائیں مہ بیمار لنگلن مہی پتھر ون سو مہ تجمت یا زجم ون یا کن جائیں مہ پان ات نظر دین صفائی کر تھی پی واریا زمیندار پریفر کران تم کرو فیبرری یس مزی کٹائی بالکل البتہ اخ بوڑ بک یس تعداد باغ والا کران فروری ہرد پتہ کران کٹائی مگر واریا باغ ویم فیبرری یس مران ہمن تھی کرن یہ ہرد پتہ کر تو کر فیبرری یس مران پان کنی جن تم تھونے جمع یس تہ لنڈ ہچمت یہ تلن یہ باغ نش نبر کڑن یس تہ بیمار دار لنڈ آن یہ ڈسپوز آف کریں اصل پہ کن جائیں تھو تک ڈسپوز کریں امیک گھس نا اثر ام بیمار ہوں بی واپس یون بیس حال حالی وچو تھی کچن علاقن مجھ اخ نو اخ بیمار گمت یت وان لیپ مائنر بالکل لیپ ایپل لیپ بلاچ مائنر ٹیکنیکل ایپل لیپ بلاچ مائنر اس شوپین ڈسٹرکس مز گو یا اننت ناگس مجھے پلوامس مز تم یہ لیپ مائنر یہ روزان کل تم کروسز بالکل تم نال حصے یمن جائن مجھے روزان بیس روزان یہ پن وتھرن مز بالکل تو پتہ پن وتھرس مجھے ات و اوور ونٹر کرن پن وتھرس مجھے اوور ونٹر کران یا تم کروسیزن مجھے تھوڑا دلس مز باغ گمت دور ات مجھے روزان بالکل یہ سائنسدان یہ ہسا یہ بےوقوف کم ہوں امس پتہ بہ کت بناؤ چھپن جائے یہ وچ اس یم سات برائی تہ اوتر کر ژونٹ لٹس پہ تہ اس بالکل بالکل نمودار یتن تہ امس بہنی جگہ ملان ژونٹ لوٹ آس پت کن آن سائڈ ات کلک سائڈ بیم کروسز آن پن وتر امن جائن ات ونان ہبرنیٹ کرن یا اوور ونٹر کرن گو یتن تھی اگر ژونٹ کن جائیں ون تہ جمع سہن تلمت کیگ مجھے ڈسپوز آف کر دبس مجھے دبراؤن سہ اصل دب کر تک مجھے بند کر نصف زیادہ اس بیمار اتھی گھر قابو اگر اس احتیاطی مینجمنٹ پریکٹسز اپنا دپو اس ہوں صفائی ہند بندوبست یہ روز کم از کم 60-70% گھر اس امی سر بالکل اچھا یہ اہم دور اتھ ونی انٹیگریٹڈ پیسٹ مینجمنٹ بالکل مربوط طریقہ مربوط آ یعنی کہ کمین کرلن ہند مربوط طریقہ سان تدورک کر اتھی مجھے اخ چیز پہ کیمیکل سپرے صحیح اس یا ہارٹیکلچر منرل آئل سپرے اس ونکین کران ہارٹیکلچر منر یم سات ساری احتیاطی تدابیر کر یہ مینجمنٹ پریکٹسز کر تمہ پتہ ون سپرے کریں اس سن چیز اگر کنس باغ والس امس باسان پتم وری نہ اس میں سنجو سکیل کن جائیں نہ اس میں مائٹ کن جائیں نہ اس میں لیف رولر کن جائیں نہ اس میں بی کم یہ ہی سکپ کر امس مجبوری یہ کریں یا کم دوا کریں یہ ون سات یہ لوکمت اجرا کور سپرے مینجمنٹ شیڈیول اس اجرا کور مینجمنٹ شیڈیول ات مینجمنٹ شیڈیول گو دیکھ ریکھ شیڈیول بالکل دیکھ ریکھ رش راوٹ کرنے شیڈیول سپرے شیڈیول کہ مینجمنٹ شیڈیول برو کن تھی
Atmos chest to mut biological control tea, beach to mut near base. Yemi sat zemindaras, bosses zururat, Tami sat kari. You say beta ashashinas gara estimal. I'm a besha yet one indiscriminate supreme. Bilkul. I'm a suit banis bet kifai, I should noxan yaz yadagasan. See. I'm said get me one embryos or me others. You must beneficial insect chasan. You must fight him and came krill chasan. Bilkul. Team teach city maran. You say, yes, chase one of you send his zemindaras pata, send you skill chasan. Sanjo scale was gardener. I see you was a minor pest. Magari but you take in jazz at the stimal carrium insecticides. I'm sit K. Yiman Kantador Kaskaran came, Tim get MC Mood, yeah, it came myotas. Yiman Kavanes came, Tim was Mood as Moyim Satis, indiscriminate supreaker, Sasupreaker, Yasnakaranes, Time Vakar, Yim Vakaranes came, Time Sit Kodimopot Kale. But you did that by Nuzade, but game Tathakis level, but he has one on chip economic threshold level. Yaniki Saksata, Yemi Sata, Pet, Emis Zimindar Chalagan, Emi Kemisit, Yakuin Bemarzin Noxangasum. Agri, I'm economic threshold level, Yaniki Temisata, Bunrud, Yemi Sata, Pet, like Yemis Bagwood is Noxangarun. They just Bajmur Pagasanis, Escarosubri. Naturally, any Oshwano has been Zorurat. بالکل ہس بھی ضرورت جس پر یہ کھادن ہن استعمال چھ کران اسی اس ٹیسٹن کریں کجا چھ کمی بھی یہ تمی ائی کوس کھاد کمی ائی لگی کوس مقدار چھ تراون جتھے پٹ چھ یت تہ وشن اسی کوتا نقصان چھ تمی ائی پے تمی بس عام چھ اس مثال زمیندار وچن کوئی سات چھ اخ سی سا وچن یت اس ایفرٹ چھ وانن بالکل گرین ایفرٹ چھ آسان سو چھ وچن زئی سے ہر کن ٹپس پٹ گسن مشین ہے تہ موڑ رہے تہ چھکن دوا یلس ایمن چھ وانن اس ہکوت پرہرت اگر ایم بون کن ایفیکٹ کور تیل چھ نقصان اگر ہر کنے روت اچھ نقصان دے کہ بلکی پچ نقصان دے گسن اگر اس پر سپرے کرو پچ اچھ زواجہ اخ چھ مارن اس بینیفیشل فائدہ مند کی ایم چھ آسان ایم ہن دشمن چھ آسان پریڈیٹر چھ آسان بالکل بی سچ بی ام سچ گسن پچ ریزسٹنس ڈیولپ اچھا یعنی کہ آئی کین لیٹ اگر کا کیوم گو کنٹرول ہاتھ ایم ایل او سے بی لیٹ سو گائز پتا دوے ہاتھ او سے تے کم یہ چھ گسن ایم چھ ریزسٹنس ڈیولپ گسن صحیح ٹائم سٹ کیچ گسن ریزسٹنس کے ڈیولپ اس کنٹرول گسن کہ بی چھ پون زیادہ دوا پتہ لاگو ٹائم سٹ زیادہ پونس ٹو کس خرچ اس ایم چیز ایم چھ ہمیشہ زمیندار اس ما نظر تھا ونی ایم چھ اس من چھ مان مان اس کریں یہ ہمسائے زمیندار درا اس بنو اس بنو یہ چھ موکوک ڈاکٹر یہ موقع ماہر پن باغ امس پتہ کت کلس کم آئی اس میں پھل ہوس کت کلس گو نقصان کت لگ کلس لوگ زیادہ کم امس پتہ یہ امس نظر تل گو یس وو تہ پنس اکس دسلاب کس خطبس اندر فرمو تہ کہ یمس یہ باغ پتم ورس صاف اس کم کریل لگس نت یہ کی سو ہیک نہ یہ ڈیزل سپرے چھ تمس باغ سکپ کرت آ بالکل سکپ کرت امس مجبوری کرنے چھ آ یمس و اس تمس اس سنجو سکل آئی لبنے یا مائٹ آئے تم باغ مز لب یا لیف رولر بیا سو آو لب یا میلی باغس یا بزت کھت اس یہ لیف مائنر تم پہ سپرے کریں یہ ڈیزل آئل یہ کرا اس ڈیزل آئل سپرے یہ کرا سی یت کلا کما یہ لحاف اخ گھن دیار پہ یہ ہیکو ونت اگر یہ ٹائمس پہ گئی چونکہ کیم کریل بزائد وقت اس ونان اخ خاص سٹیجس پہ کرو اگر یہ سنجو سکیل درائے یعنی کہ یہ درا یہ امی نفل سٹیج پہ برہ پکمت بالکل یہ ایڈلٹس پہ یہ پہ اخ سکیل پہ اس ون او امس سنجو سکیل اس پہ کور اخ دن پہ امس دوا کر اثر آز اس لیے آسان اس رٹن اون سسیٹیبل سٹیج یعنی کہ نوزک ترین اخ سہ اون مرحلہ زندگی ہند یت مرحلس پہ امس دوا کرو تو یہ مار تمہ سات او اگر کان زمیندار اس وانا ول بہ تھو کرتہ ون تھوڑا وچنیر گھن بہ گھس مکلو فکری فکر چھ مکلان بلکہ یہ اصل کر دوی ضائع گا واف کیا امیک امس ننہ علامات یت کلس گئی یمہ قسم علامات بہ چکس دہ بالکل تہ فرمس بجا کس یہ سوال واف کیا اس ٹیکنکلی وانان اس وانان کر پتہ ہوت کن وضاحت بڑ سویل پہ بڑ برسٹس تانت یعنی کہ یہ باسان ٹیون ہوتمت وبڑن ہو وبڑن یتھے باسہ ہنو ہو ٹیون ہنو ہو یہ گو سویل اپ ات پہ کرت سٹارٹ یوتن تان باسہ امس ونو کھلی یعنی کہ ون نیرن ام پہ پن سب پن اوتن تان سٹیج مگر امس زمین یہ سٹیج کیا یہ سٹیج امس ام موجوب اس سٹیج کوائن سائڈ کر یعنی کہ امی وقت یمس کم سنجو سکیل نف چھ آسان بچ یم چھ آسان کرالرس یمن چھ تم چھ نیران اچھا
تِم چھِ آسان سسیپٹیبٕل اگر تِمن یہِ سپرے یہِ کرنہٕ یِم چھِ سفوکیٹ گژھان یِم چھِ مران دٔپِتھ کٲشِر پٲٹھۍ ہٮ۪کو أسۍ یِتھ پٲٹھۍ ؤنِتھ یِم چھِ ڈیجل باغ وٲلۍ چھِنہ وٕنکیٚنس تِم چھِ بٔڑ زانان یُس گگر کن ہیوٗ چھُ کھڑا گژھان اوٚتانۍ ہٮ۪کو أسۍ اوٚتانۍ ہٮ۪کو کٔرِتھ بِلکُل یُس یہِ صوٗرتحال چھِ یۄس یہِ علامت چھِ یہِ ہیٚکہِ ہیوٚر بۄن تہِ گٔژھِتھ مطلب اَسہِ چھُ پاتھُل علاقہٕ تہِ کٔنڈی علاقہٕ تہِ یا أسۍ نِمو یَپٲرۍ نارٕتھ چھُ ساوُتھ چھُ یِمن ہیٚکہِ نہٕ یہِ یِکوَٹَے یہِ واف یِتھ کیٚنٛہہ بِلکُل اَتھ گژھِ وٕچھو یُس بٔنِم علاقہٕ پٕلین علاقہٕ چھُ اَسہِ چاہے پُلوامہ نِمو یا أسۍ نِمو اننت ناگ بٔنِم علاقہٕ یا بٔنِم علاقہٕ نِمو أسۍ یہِ ہسا یہِ بڈگامیُک یِمن علاقن چھُ علاحدٕ اگر أسۍ وۄنۍ شُپین نِمو یِتھٕے کٔنیتھ یِتھٕے کٔنۍ نِمو کۄلگامیُک کوٚنٛڈ علاقہٕ یِمن چھُ تقریٖبن چھُ 10-15 فرق گژھان آز گوٚو اس لیے اگر أسۍ وَنو یَتھ منٛز کرو أسۍ مارچس منٛز سٹارٹ مارچ کِس گۄڈنِکِس یا اینڈِنٛگ فیبرؤری یا مارچ کِس گۄڈنِکِس ہفتس منٛز یِمن گژھِ نہٕ ہیٚرمِس علاقس منٛز حظ گژھان فرق تقریٖبن گژھِ 15 یِمن علاوٕ چھُ گژھان اِوٕن اوٚور آل تہِ ییٚمہِ ساتہٕ أسۍ تُہۍ چھو پَیی سر ییٚتہِ چھُ تۄہہِ چھِ پَے گلوبل وارمِنٛگ گٔے بِلکُل یعنی اینوارمینٹل چینج گٔے تھرٛوٗ آوُٹ ورلڈ اَمہِ سۭتۍ گوٚو وَزِ یِتھ کٔنۍ تہِ ایڈوانٕس ویدر گوٚو ایڈوانٕس ییٚمہِ ساتہٕ أسۍ تقریٖبن چھِ وۄنۍ تقریٖبن اوٚور آل تہِ گوٚو یہِ 10-15 ایڈوانٕس چھِ یِوان پرٛٮ۪تھ کانٛہہ سِٹیج وۄنۍ برونٛہہ برونٛٹھ تاکہِ بِکاز یُس یہِ ٹیمپریچر گوٚو یہِ گوٚو اِنکریٖز بِلکُل سنجو سِکیل کَنٹرول کرنس منٛز یُس یہِ ایچ ایم او سپرے کرنس منٛز چھِ اہم اکھ چیٖز تھاوُن مدِ نظر ییٚمہِ ساتہٕ راتُک ٹیمپریچر 4 ڈِگری ہیوٚر گژھِ اچھا تِکیازِ کَم ٹیمپریچرس پٮ۪ٹھ چھُنہٕ یہِ تیوٗت ایفِشنٹ تہٕ اِفیکٹو روزان کیٚنٛہہ 4 ڈِگری پٮ۪ٹھٕ دُہُک پَتہٕ ییٚمہِ ساتہٕ 30 ڈِگری ٹیمپریچر چھُ گژھان صحیح یعنے کہِ یُس أسۍ وَنان چھِ فریٖزِنٛگ ٹیمپریچر سُہ گژھِ نہٕ آسُن کیٚنٛہہ تَمہِ ہیوٚر گژھِ ٹیمپریچر آسُن یہِ دوا چھُ تیٚلہِ حظ کارگر روزان مےٚ ٲسۍ پٔتمہِ لَٹہِ باغ وٲلۍ کران فون تِمو اوس مےٚ فوٹوگراف تہِ حظ ترٛوومُت تِم کُلۍ کیٚنٛہہ یَتھ حظ چھِ تِم ٹیوٗن نیران مگر تِمن ووٚن مےٚ کوٚر مےٚ عرض زِ تُہۍ وٕچھِو راتَس کوٗتاہ چھُ ٹیمپریچر راتَس چھُ بیٚیہِ تہِ ٹیمپریچر ڈاوُن وٕنہِ چھُنہٕ سُپرے کرنٕچ ضوٚرتھ کیٚنٛہہ تِکیازِ یو گٔیو اَسہِ تُہۍ وٕچھِو درجہِ حالات گٔیو وۄنۍ پیوٚو شیٖنان تہِ ترٛوو اللہ تعالیٰ ہن تَمہِ سۭتۍ گوٚو ٹیمپریچر تہٕ یہِ آو تھوڑا نارمل پَنُن ہسا یہِ ٹایمَس پٮ۪ٹھ آو تہٕ یہِ ٹیمپریچر چھُ مَدِ نظر تھاوٕ 4-30 ڈِگری درمیان ہٮ۪کو یہِ دۄہَس گژھِ آسُن 30 ہیوٚر گژھِ نہٕ گژھُن 30 ہیوٚر گژھِ تَمہِ پَتہٕ تہِ چھُنہٕ یہِ اِفیکٹ روزان حظ کیٚنٛہہ اچھا اگر 30 ہیوٚر تہِ ٹیمپریچر گژھِ یہِ چھُنہٕ اِفیکٹ روزان کیٚنٛہہ تِکیازِ یُس ایچ ایم او چھُ تِکیازِ یہِ چھُ آسان اصلی آیِل اِن واٹر ایمَرشن اَتھ چھِ أسۍ وَنان آیِل اِن واٹر ایمَرشن یہِ چھُنہٕ اَصٕل پٲٹھۍ حظ رَلان پَتہٕ نہ کَم ٹیمپریچرَس پٮ۪ٹھ نہ چھُ ہایر ٹیمپریچرَس پٮ۪ٹھ یہِ اَصٕل پٲٹھۍ کٲم کران کیٚنٛہہ یہِ چھُنہٕ رَلان حظ یہِ چھُ بَڑٕ احتیاط طٔریٖقہٕ کار کیاہ چھُ وۄنۍ گوٚو أمِس تَمام تر چیٖز وٕچھ أمۍ وۄنۍ چھُ أمِس طٔریٖقہٕ چھَپُن وۄنۍ اوٚن أمۍ یہِ آیِل وٕنکیٚن چھُ ریڈی میڈ بٔنِتھ یہِ وۄنۍ چھُ أمِس یہِ آبَس سۭتۍ رَلاونٕے طٔریٖقہٕ کار کیاہ چھُ اَتھ آبَس سۭتۍ رَلاوُن کوتاہ چھُس رَلاوُن یہِ فرمٲیتو بِلکُل طٔریٖقہٕ کار چھُ یُس عام ییٚتہِ أسۍ کران چھِ سُپرے آلدو اگر أسۍ ہِماچل وٕچھو تَتھ تہِ چھِ ییٚمہِ کھۄتہٕ زیادٕ مگر چوٗنٛکہِ اَسہِ کوٚر نہٕ تیٖژاہ بہتاش اَتھ سُپرے کیٚنٛہہ سون یُس اَسہِ رِکَمینٛڈ چھُ کوٚرمُت سُہ کاسٹ بیٚیہِ ڈِپاٹمینٹ آف ہاٹیکلچر سُہ 2% یعنی کہِ 2 لیٖٹر چھِ ترٛاوٕنۍ ایچ ایم او آیِل یِم رِکَمینٛڈ کٔرِتھ یِم چھِ یَتھ سُپرے شِڈوٗلَس پٮ۪ٹھ لیٚکھِتھ یُس اَسہِ تُہۍ حظ ؤنِو ہووُ اَتھ پٮ۪ٹھ چھِ لیٚکھِتھ کُم کُم ہٮ۪کو أسۍ ایچ ایم اوز کٔرِتھ سُپرے یِم اَسہِ یِم ٹیسٹ کٔرۍ سُہ کاسٹَن یِم ٹیسٹ کٔرۍ تہٕ تِمو منٛز 2 لیٖٹر چھِ ترٛاوٕنۍ 7 لیٖٹر آبَس منٛز حظ صحیح 2 لیٖٹر ہَتھ یُس آز چھُ مگر کُنہِ ساتہٕ چھِ أسۍ کَران اَمِچ سُپرے یَتھ وَنان چھِ سَمَر سُپرے تہِ سَمرَس منٛز چھِ کَران أسۍ تَمہِ ساتہٕ چھِنہٕ یہِ کَنسَنٹریشَن 2 لیٖٹر تھاوٕنۍ حظ تَمہِ ساتہٕ چھِ 750 ml ترٛاوٕنۍ 7 لیٖٹر آبَس منٛز وۄنۍ ہرگاہ کٲنٛسہِ لیٹ گوٚو کُنہِ وجہ کِنۍ موسِم گوٚو تھوڑا ہیوٚر بۄن گوٚو یا أمِس ٲس پَنٕنۍ کیٚنٛہہ آوریر اوسُس غفلت ٲسٕس تیٚلہِ ما أمِس ہُریمانہٕ دَوا ترٛاوُن اگر أمِس لیڈ یعنی أمِس گوٚو مِس اگر أمِس ایچ ایم او مِس گوٚو ہُریمان ہٮ۪کو نہٕ کُنہِ تہِ حالتَس منٛز ترٛٲیِتھ حضرت تِکیٛازِ تَمہِ ساتہٕ چھِ آسان پانہٕ حظ سَبٕز اِوٕن ہیٚکہِ کُنہِ ساتہٕ وۄزُر ٹیوٗر تہِ ہیٚکہِ آسہِ کُنہِ تہِ نیٖرِتھ بِلکُل تَمہِ ساتہٕ ہیٚکہِ نۄقصان وٲتِتھ پانَس تہِ یہِ واتنایہِ ٹیوٗرِسٹ تہِ نۄقصان علاوٕ ہٮ۪کو نہٕ کُنہِ ساتہٕ تہِ کٔرِتھ کُنہِ تہِ حالتَس منٛز کَم تہِ ہٮ۪کو نہٕ کٔرِتھ کیٚنٛہہ تِکیٛازِ اَمہِ ساتہٕ چھِ سِٹیج آسان نِفر سِٹیج گوٚمُت حظ کرٛاس صحیح اس لیے اَتھ ٹٔرمیان اگر نہٕ أمِس سُپرے گٔے أمِس چھِنہٕ پَتہٕ ایچ ایم او سُپرے کَرٕنۍ کیٚنٛہہ أمِس چھِ اَمیُک مُتبٲدِل چھُ اِنسیکٹسایڈ سُپرے کَرٕنۍ اچھا سُہ چھُ ڈاے میتھوویٹ سُہ چھُ رِکَمینٛڈ تہِ کوٚرمُت حظ ڈاے میتھوویٹ چھُ سُپرے کَرٕنۍ تِم چھِ 7 ml ترٛاوٕنۍ 7 لیٖٹر آبَس منٛز حظ اگر أمِس یہِ مِس گوٚو ٹھیٖک اَوَے چھِ باغ وٲلِس زٔمیٖندار بٲیِس چھِ بَڑٕ احتیاط کَرُن زِ سُہ وٕچھِ مےٚ کَر ہیوٚتُن یہِ باغَس منٛز چوٗنٛکہِ یہِ نہ حظ چھُنہٕ وۄنۍ یہِ أسۍ وَنو پاٹ ٹایم جاب چھُنہٕ باغ حظ نہ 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 یہِ چھُ فُل ٹایم جاب أمِس چھِ ہمیشہِ صُبحن شامَن اَتھ
باغس نظران دین مکات حالت اسمن چ وکن باغ کوسٹ بیچ باغ ول چ بہترین سائنس دان چ پان مچ پتا آسن ی میانی باغ نبز کیا چ بالکل ایمس تر پان فکر یش میں باڈ سویل ہتن گاسن ٹین ہتن ہن ون نیرن پتی بہن پتن دون مس یو سٹیج چ مس رٹن یا سٹیج درمیان مس اچھا یہ چ چھم بیاک چیز عرض چون کہ اس پکو برونٹ پان یوزن شوپین علاقہ اسمن یا باقی جائیں یعنی ایون یہ ہتن کپور تن من واتن یہ لیف مائنر ہاں اس امچ ونی کت کر ات دوا چکن سا امی ڈیزل سپرے برو چکن آ بالکل تہ فرم بجے ات دوا اس رکمینڈ کورمس کاسٹ سائپر میتھرین اچھا سائپر میتھرین اخ ہفتہ برو یم سات امس باغ ولس باسو یت گو سٹیج میں اخ ہفتہ برو سائپر میتھرین کرن تم کریں اخ ہفتہ پنچہ ایم ایل ہاتھ لیٹر آبس من سائپر میتھرین سپرے یم سیت یہ یعنی امس سوچن ہفتہ پتہ ہسا چھک بہ یہ ڈیزل آئل بالکل امہ پتہ چھس باسان نہ علامت ونکینس چھک بہ یہ سائپر میتھرین سائپر میتھرین ہاتھ اخ ہفتہ پنچہ ایم ایل ہاتھ لیٹر آبس من تک پتمہ لٹہ یتن یہ آئی رکم اس تس کاسٹن ایڈاک ایڈوائزری رکمینڈ کر ان کنسلٹیشن وت ڈپارٹمنٹ آف ہارٹیکلچر واریاہ جائیں آو وچنہ واریاہ سدس تین آلموسٹ 80-90% گو یہ لیف مائنر کنٹرول یہ تمہ حساب اس تتھے کن کسن یہ سائپر میتھرین کورمت بی فالو کرک یم ایڈوائزری کاسٹن کر جاری تم کرک آمت یت شیڈولس من سائپر میتھرین سائپر میتھرین یت شیڈولس من علاحدہ کورمت خصوصاً لیف مائنر خطر رکمینڈ سہ ایڈاک ایڈوائزری یعنی ایڈاک ایڈوائزری کاسٹن کرم رکمینڈ علاحدہ پنڈت خصوصاً لیف مائنر خطر تک لیف مائنر نوول پیسٹ یہ انویزو پیسٹ اوتن تین اس گور تہ پروگرام وساطت ون بہ زمیندار یت گت پن زمیندار بائن یت گت سکیب پہ گئے مز آلٹرنیریا بالکل دپن ون کیا بنہ تم تہ گئے قابو پتہ گئے مائٹ یہ تہ گھس قابو زمیندار گھبرا مگر اکی چیز احتیاط کرن یا امیک پور لحاظ تاون اس یہ کم سپرے کر نا یہ کر بھوئی یوت یہ کرو تھی یہ گھس کوپریٹو بیسس پہ تکلٹ اس امی بوڑ مات پن پومپر یہ ونان بالکل بالکل یہ وڈو کران یہ اکہ باغ پہ ہکن بیس باغس اگر حس میں سپرے کر میں کور کنٹرول مگر مین باغ وال کر سپرے ہمسائے باغ امہ ہمسائے باغ ولس پہ اس ماس امیک ایڈلٹ یہ وت مینس باغ یہ درائے امن تراوان ایگس یہ ترائے اتن ایگس بیس یہ جال ہش انسانس بنان پکن امہ من تھی پہ جال بنان سہ پہ امیک لیٹر سٹیج یم سات یہ بون ہبرنیٹ کرنے خطر یعنی کہ اوور ونٹر کرنے خطر پہ امس نو سٹیج بنان ونان میٹامورفس گھان انسٹار بنان بدل تمہ سات سال والن بہ یہ کھٹت زال تمہ سات تران یہ بہ کھٹت تاکہ امہ سات بن پہ امس ایڈلٹ پہ نیرے پہ پن پوپر یہ لارو سٹیج مس پہ پن پوپر ام برو احتیاط یہ کرن کوپریٹو بیسس پہ کرن اکس باغ وال سن سپرے سن این حس کی تاز اچھا چونکہ دوست کمین ہند و ذکر ات من ماشت لور تہ اس دوست یہ پگہ پال نش اندر مدد کران تو یت کی واریا کیم چھ یم زن مددگار چھ یم بچاونے خاطر یہ دوا اس چاہے وہ پھپھوند کچھ دوا کرے یا باقی انسیکٹ یا فنجسائڈ یم دوا چھ یہ کر چھ یا تیل سپرے طریقہ کار کیا صبح چھ کیا شام چھ کیا کن دوہس من چھ چھ یم سات تہ کان تہ سپرے چھ کران اگر ٹیمپریچر زیادہ آس یہ ون صبح شام ویسے تہ صبح شام روزن بہتر تو ساروی کھو بہترین روزن صبح اچھا تک صبح کو یہ دستی آج ڈرائی پہ سن لائٹ آفتاب نیرا یہ ڈرائی گانا یہ خوش گھر پان وتر امی افیکٹ زیادہ روزان ون اگر شام کرو یہ ویٹ روزان زیادہ ٹائمس اگر رات بارش پی ویٹ اوور آلریڈی زیادہ امہ سک ہن فنگل ڈزیز ہکن زیادہ گھر اچھا اوے ون صبح کرو تک گھر ڈرائی لیپ گھر دستی ڈرائی اس ماش تلین ماش تلین یہ سات ون بہ ماش تلن سانہ خطر واریاہ ضروری عام ون باغ وال باغ وال بھائی تم کیا کران تم ون کرو ون میو درران دوا بالکل ہارمون جبر مختلف ناون پہ فلے درے پہ وچن واس لیٹسٹ سٹیجس پہ کیا گانا تمہیں پارتھنو کارپی یہ فالس فروٹ بنان یہ پہ وس الدو دارن مگر یہ لیٹسٹ سٹیجس پہ عام ون باغ ولس کر حضرات شکایت مے گران گھن زیادہ اس یہ ماش تلر اگر یہ ماش تلر باغس مس تھونے یہ اکس ہیکٹر یعنی کہ وہن کنارن اندر اگر ترے پہ ٹورن ہائیو آکس باغس مز ٹھیک تھی وچو فروٹ سیٹ کیا گھر
fruit set you has gas nicky, fruit size, fruit shape the husband. Achha. I mean pollination, natural pollination chicas. The you guys judge the bag with a sheep again, okay, Mr. Yachin Jan. You can Majmui, Surtas under Garda, Agar Saman, because Maslachu Patrick, Agarop, Kayan, Bogro, it carnit, Yagam Hakanim Highway. Bitches out cost the king, Agar higher the Kanakans, BK Purchasan, the Manish Karen Hayoti, Zizor Canal, where Chasan Bag with its word holding can. Bilgul. Mazbag, Tayan, Ekisectress, Mazitra, Pertuva, recommend Kermit. Pollination, which is fruit set, the bears say, Parishan, I'm sad by the Missa Buti Bantown. Subway Town Sunni Band Garriet, a Kale Town Band Garriet. You guys in the Master never ask the Ernica, but take it right as yell. The better cheer the Master Eaton, the icy, if it's brought one matches to break Garri, Karas Mataros, Tokazi, my guest, the Yaksis from Barsavaras. Chunky, you see Dava Chiki, as one of Mandavu Hitler Supre, you should like a smoke Dava Huya, Chunky, Kobukaraniman came in. Agar Rood Bill. I'm a pat, sorry, Ganti, Shay Ganti. Bahi ghante to ye shall repeat amis karun agar rood pyo bahan gadan andar andar yani ki setting chan gamasat ki ye shall repeat karun acha agar tampad go chan zurat repeat karun yani bah gantuk minimum bah gant minimum tampad pe ki hum provide chan acha suware ghante shee ghante pyo tel shall repeat karun ye shall repeat karun as ye karna asar as ghante ye shall repeat karun tike zim sad your h liquid asan your ga beit ye chan dharanat pet acha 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 when you see aab ralaun shi yikot gacha asun ye gacha yim chi wa kya tadabir yim as aam as is as negative karan zehn mas mehav chi karan as چاہے سو فپو پنسائیڈ چھو لاوہ بیماریں خلاف چھو یا کیمین خلاف چھو یہ مثال تھی آب آئیس یہ گیسے آسن ہے بلکل صاحب یہ گیسے مڈی وارٹر آسن کیا گندہ آب گیسے آسن یہ مڈ پارٹکل گندہ آب گیسے آسن یہ چھو یہ گندگی چھا آسن یا سلٹ آس چھو تم لکے لگٹ زر چھا آسن یہ تین یہ زر بے تاہتین بین دھاوا ہے کیا بارال گندہ آب شو پریز کر بلکل گندہ یہ زن زیادہ سارد آب سیٹی ماش رائمی خطر نوکسان دی زیادہ سارد اگر بلکل سارد آب آش میں ون ایم روڈ یہ چھو ٹیمپریچر سنسٹیو یہ مسادہ چھا آسن oil and water emulsion tahti shayad kar ye kaise zyada thanda aap pe asan magar behral agar temperature 4 degree hor chu so thanda aap asne acha so as to behral asni shu waqt var ya kam asi wain to ehtiyat kya chu amis chakan walis behral ye panas ka sath is vichan ch kul bachawan magar tam sath jinis panis panas bachawan ki koshish karan to vishu im sath de report chahe so rapid vichu to ya SMHS پٹ وچھو تیم چوانا زیادہ تر اسا یہ کہ خاص بیمار چھ یہ مسا چھ تے من علاقہ من زیادہ ایتن فنج سائیڈ یا انسیکٹ سائیڈ زیادہ سپرے چھ کسان اچھا ہمیشہ یت مست چھ لکھے تے سپرے شیڈول چھ ایم پچھ مس بک لیٹ فار مس دے پوری سکیجر پنس پان گڈن چھ زو ہت گو میو اگر میو چھ پونس چھ زو اور رہا زو اور تے بالکل تے پر مو بچا زو اور تے جہان اور پور گیجٹ چھ لاگن یعنی کہ گلاوز چھ لاگن پور سے اپرنس اچ پن چھ بند کرن اچ تھون چھ بچیت سورج بے پتہ ایم ساتھ عام تو چھ وچن باغ وال حضرات تم کیا چھ کران اتھی چھ سپرے کران چاہے وہ سوتھی معمولی کور کاتھ سوریا تو تجھ سے چھ ایک چاہے ایم ساتھ چن کیون کی پوری اگر میں کیون چھ مجبوری دو ہس ایم چھ دو لگن برابر باغ اس اندر ایم چھ صاحب نے اصل اتھ پٹ راون ایم چھ باسن شاید چھ میں گاسن اثر کی مگر چھ ایکومولیٹ گاسن چھ وار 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 ایک گڈن چھ پنس صحت اس بچاون یہ دوا اثر یہ چھ انسیکٹ سائیڈ کان کس ونا اگر اس کنت کی زہر کی تمس کیا چھ گاسن یہ چھ زہر یاز بہرحال اس ونو ام ساری زان کری خود تہن کرو اگلی لٹ شکریہ تو واریہ کت روز یہ سہ موضوع ات ہو مزید کت کری گنجائش تس تہ مگر وقت اجازت دیوان ونکینس کی البتہ ہو یوتھ پنس باغ ولس ون یم سات یہ دوا چھکہ پت اس کا سامان آسہ ڈبہ آسہ کاغذ آسہ امیک یم من یہ کڑمت آسہ یہ دباون سہن کل من رلاون کی کیا کن سات آسہ کول بن بیمس بی خاطر کنس تریش بنان تو لہٰذا یم چیزن ہند خاص خیال تون تہد کرو امین صاحب بیہ اکہ لٹ شکریہ زندگانی بی لٹ دمو دعوت تو ناظرین مکرم اس پہ آئی اہس کت سمجھ احتیاط ورتاؤن پن تحتیات کلین ہند تات ورتاؤن تو دم چیز اس یہ مقدار تیلک یہ برابر یہ کرن تو بیس شیڈول مطابق دوا چھکن ونکینس واتن اتھ سم پروگرام وقان ان شاء اللہ دزو
آئندہ کرو تو میری ملاقات تو تائیں تھی خدا سوال السلام علیکم.